امہِ ورٲے باقٕے یِم دارالعلوم چھِ، یِم میون ناو ہٮ۪وان چھِ، تِم چھِ اَپزٲرۍ۔ بہٕ چھُس واضح طور یہِ کتھ ونان، مےٚ چھُنہٕ کُنہِ قٕسمُک کانٛہہ واسطہٕ تِمن ادارن سۭتۍ کِہیٖنۍ۔ تٔمِس ییٚلہِ فون، کال ریکارڈنگ چھِ گژھان، فونس پٮ۪ٹھ چھُ ونان سُہ نفر تورٕ، "یہِ دارالعلوم کُس چھُ اتہِ چلاوان؟" سُہ چھُ دپان، "یہِ چھُ چلاوان سبیل صٲب۔" میون ناو حض دِوان سیوٚد، سُہ حض چھُ سارنٕے نِش لگ بگ، کال ریکارڈنگ چھِ سارنٕے نِش۔ سُہ چھُ چلاوان، سُہ چھُ میون ناو تتہِ دِوان۔ أکے راتھ اوسُس محمد اکرم تیٚلہِ آشرمن، یہِ تہِ اوس پننہِ جایہِ، فون اوسُم کران، نہ حض ژٕ وَن، ژےٚ ما چھُے تتھ سۭتۍ کینٛہہ؟ تہٕ ٲخرس پٮ۪ٹھ چھم گُزٲرِش، واریاہ فون آے راتھ یَوٕ پٮ۪ٹھ، پننیو محبیٖنو کٔرۍ واریاہ فون، حتیٰ کہِ دِل تہِ چھُ دُکھیومُت واریاہن دوستن ہُنٛد، ییٚمہِ ساتہٕ تِمو سوشل میٖڈیاہس پٮ۪ٹھ سۄ کتھ بوٗز راتھ، ییٚمہِ ساتہٕ سۄ کال ریکارڈنگ تۄہہِ نِش وٲژ، لگ بگ چھِ واریاہن نِش وٲژمٕژ سۄ کال ریکارڈنگ، یتھ منٛز اکھ شخص چھُ، بہٕ ہٮ۪مہٕ نہٕ ناو وۄنۍ کینٛہہ، تۄہہِ چھُ ناو پتہٕے، کیازِ مےٚ کوٚر پٔتمہِ لٹہِ تہِ تِمن واریاہ پردٕ، ییٚمہِ پھِرِ تہِ چھُس بہٕ پردے کران، بہٕ ہٮ۪کہٕ نہٕ تِہُنٛد پردٕ تُلِتھ کینٛہہ۔ بیٛاکھ گوٚو، ییٚمہِ ساتہٕ تِمن پتہٕ وۄتھِ تہٕ پتہٕ کیٛاہ کرٕ بہٕ؟ سُہ ووٚتھ پانے تِمن۔ اکھ شخص، أمِس چھُ بیٛاکھ کُس تام فون کران سرینگرٕ پٮ۪ٹھ، یِم سفیٖر چھُ کُن تام، سُہ چھُکھ روٚٹمُت تتہِ۔ سُہ ییٚلہِ تٔمِس تورٕ واپس سوال چھُ کران، دَپان چھُ، "دارالعلوم کُس چھُ چلاوان؟ دارالعلوم کُس چھُ؟" تۄہہِ آسہِ وٕچھمُت یہِ، تُہۍ مہ دٔپِو، "یہِ ما چھُ پَنُن پان ہاے لایٹ کرنٕچ کوٗشِش کران۔" یہِ چھِ کَتھ، یہِ چھِ مےٚ دوستَن ہِنٛدِ موٗجوٗب، یِمو بہٕ اَمہِ خٲطرٕ مجبوٗر کوٚرُس وٕنکٮ۪ن یہِ کَتھ، نَتہٕ وَنہٕ ہا نہٕ بہٕ یہِ کِہیٖنۍ۔ بہٕ گوس مجبوٗر یہِ کَتھ وَننہٕ خٲطرٕ وٕنکٮ۪نَس، کیٛازِ واریاہَن عزیٖزَن ہُنٛد دِل چھُ دُکھیومُت اَمہِ سۭتۍ۔ لگ بگ ٲس راتھ مےٚ 12 بَجَن تام روزان فون واتان، آز صُبحٲے وٕنیُک تام تہِ ٲسۍ فون واتان مےٚ کہِ ژٕ کر حض اَمِچ پوٗرٕ پٲٹھۍ وضاحت، تۄہہِ چھُوا تَتھ دارالعلومَس سۭتۍ کانٛہہ واسطہٕ کِنہٕ کِہیٖنۍ؟ بہٕ چھُس دَپان، بہٕ چھُس سوشل میٖڈیا کہِ ذٔریعہٕ یہِ کَتھ تہِ وَنان، مےٚ چھِ اوترٕ تہِ یہِ کَتھ ؤنمٕژ، آز چھُس بہٕ یِہوٚے کَتھ وَنان۔ بہٕ چھُس چیئرمین دارالعلوم منہاج الاولیاء۔ اَمہِ ورٲے باقٕے یِم دارالعلوم چھِ، یِم میون ناو ہٮ۪وان چھِ، تِم چھِ اَپزٲرۍ۔ بہٕ چھُس واضح طور یہِ کَتھ وَنان، مےٚ چھُنہٕ کُنہِ قٕسمُک کانٛہہ واسطہٕ تِمن ادارن سۭتۍ کِہیٖنۍ۔ تٔمِس ییٚلہِ فون، کال ریکارڈنگ چھِ گژھان، فونس پٮ۪ٹھ چھُ وَنان سُہ نفر تورٕ، "یہِ دارالعلوم کُس چھُ اَتہِ چلاوان؟" سُہ چھُ دَپان، "یہِ چھُ چلاوان سبیل صٲب۔" میون ناو حض دِوان سیوٚد، سُہ حض چھُ سارنٕے نِش لگ بگ، کال ریکارڈنگ چھِ سارنٕے نِش۔ سُہ چھُ چلاوان، سُہ چھُ میون ناو تَتہِ دِوان۔ أکے راتھ اوسُس محمد اکرم تیٚلہِ آشرمن، یہِ تہِ اوس پننہِ جایہِ، فون اوسُم کران، "نہ حض ژٕ وَن، ژےٚ ما چھُے تَتھ سۭتۍ کینٛہہ؟" مےٚ دوٚپُس، "نہ حض، کُنہِ قٕسمُک نہ حض کینٛہہ۔" حالانکہ محبٕے چھِ سٲری، یِم چھِ دَپان، "نہ، کُنہِ قٕسمُک گژھِ نہٕ کانٛہہ الزام آسُن۔" سٲری چھِ محبتَنٕے فون مےٚ کران۔ بہٕ چھُس تۄہہِ بڑٕ ممبرس پٮ۪ٹھ کھٔسِتھ یہِ کتھ ونان، خدا تہٕ خداے سُنٛد رسول صلی اللہ علیہ وسلم حٲضِر نٲظِر زٲنِتھ یہِ کتھ ونان، بہوش و حواس، کہِ بہٕ چھُس صرف دارالعلوم منہاج الاولیاء چلاوان، باقٕے یِمن دُکان چھِ چلان تِم چلٲیِن، مگر میون ناو مہٕ دِیِن کینٛہہ، مہربٲنی تہٕ مہربٲنی کٔرِتھ۔ حتیٰ کہِ سُہ نفر چھُ پُلیٖسن گرفتار کوٚرمُت تہِ، اور تِمے نفر چھِ یِمن نِش میون فوٹو چھُ، بیٚیہِ چھُ امتیاز صٲبُن فوٹو تہِ تِمن نِش۔ امہِ سۭتۍ چھُ گام تہِ گژھان بدنام، بالکل۔ اور بیٚیہِ چھُ بیٛاکھ مین ذات، اہن حض، ٲخٕر کار مےٚ ووٚن تۄہہِ پٔتمہِ لٹہِ تہِ یِہوٚے کتھ، مےٚ چھُنہٕ کٕہٕنۍ سفیٖر۔ أسۍ چھِ کینٛژھا وٕنکٮ۪ن، حتیٰ کہِ یوٗتاہ کوٚر مےٚ، بہٕ چھُس راتھ دۄہ صُبح شام، بہٕ یوت نہٕ کینٛہہ، مےٚ سۭتۍ یِم باقٕے یِم پنٕنۍ افرا، پنٕنۍ دوست چھِ، عزیٖز چھِ، سیکرٹری امتیاز صٲب ہٮ۪تھ، سٲری ممبر ہٮ۪تھ، أسۍ چھِ کوٗشِش کران، أسۍ کرو کوٗشِش دارالعلومس کیٛاہ، بلکہِ اتھ سۭتۍ سۭتۍ لُکن واتناوو فٲیدٕ، انشاءاللہ۔ امہِ خٲطرٕ چھِ أسۍ راتھ دۄہ کوٗشِش کران۔ بہٕ اوسُس یِمن دۄن ترٛٮ۪ن دۄہن گرِ، مگر گرِ تہِ اوسُس نہٕ کِہیٖنۍ، بہٕ اوسُس تیوٗتاہ آوُر، یعنی بہٕ چھُس دَپان، نہ، بہٕ کَرٕ کانٛہہ نَتہٕ کانٛہہ، کُنہِ نَتہٕ کُنہِ پٲٹھۍ کَرٕ بہٕ کوٗشِش، عوامَس گژھِ فٲیدٕ واتُن۔ اور یوٗتاہ پونٛسہٕ چھِ أسۍ خرچاوان اَتھ پٮ۪ٹھ، عوام چھُ مدد کران۔ یہِ چھُس نہٕ بہٕ پننہِ چندٕ دِوان کینٛہہ، یہِ گژھِ ہمیشہِ روزُن یاد تۄہہِ۔ مےٚ چھَنہٕ کانٛہہ ایجنسی پٔتۍ کِنۍ کینٛہہ، مےٚ چھِ ایجنسی بس، سُہ گوٚو عوام۔ بہٕ ییٚمِس کٲنٛسہِ وَنان چھُس لُکَن منٛز، نہ، مےٚ چھُ کانٛہہ دارالعلومَس کانٛہہ چیٖز ضوٚرَتھ، یِم چھِ پیش پیش برونٛہہ برونٛہہ آسان۔ تَوَے تُہۍ روٗزیو خۄش، بہٕ چھُس نہٕ کُنے دارالعلومَس سۭتۍ، بس صرف منہاج الاولیاء، اَمیُک چھُس بہٕ چیئرمین، اَمیُک چھُس بہٕ خٲدِم۔ تو لہذا اگر کانٛہہ تہِ شخص کُنہِ ساتہٕ میون ناو دِیہِ کُنہِ تہِ جایہِ، دُنیہکِس کُنہِ تہِ کوٗنس پٮ۪ٹھ، کٔشیٖرِ ہٕنٛدِس کُنہِ تہِ کوٗنس پٮ۪ٹھ، سُہ چھُ اَپزیور، میٲنِس ناوس پٮ۪ٹھ گژھِ نہٕ دیُن کینٛہہ۔ پتہٕ گوٚو تِمن سۭتۍ کیٛاہ کٔرِو تُہۍ، تِمن دِیِو۔ اور بہٕ چھُس J&K پُلیٖسس پننہِ طرفہٕ گُزٲرِش کران، کیازِ مےٚ گژھِ کُنہِ ساتہٕ یہِ سوال، مےٚ چھُ پٔتمہِ لٹہِ تہِ یہِ ووٚنمُت سوشل میٖڈیاہس پٮ۪ٹھ، یہِ چھُ گواہ، بہٕ چھُس آز تہِ یہِ کتھ ونان۔ کہِ بہٕ چھُس برونٛٹھٕے تھاوان یہِ کَتھ ؤنِتھ، کُنہِ ساتہٕ ما واتہِ یہِ کیس، ما واتہِ کُنہِ ساتہٕ اَتھ J&K پُلیٖسَس نِش تہِ۔ بہٕ چھُس تَوَے برونٛٹھٕے تھاوان یہِ کَتھ ؤنِتھ، مےٚ چھُنہٕ کُنہِ قٕسمُک کانٛہہ واسطہٕ تِمَن اِدارَن سۭتۍ کِہیٖنۍ۔ بہٕ چھُس صرف دارالمنہاج الاولیہُک خٲدِم، بہٕ چھُس ییٚمِچ خدمت انجام دِنٕچ ہٮ۪کان چھُس نہٕ دِتھ کِہیٖنۍ۔ یوٗتاہ وۄنۍ پننہِ جایہِ مُمکِن چھُم گژھان، تیٖژاہ چھُس کوٗشِش کران عوامس فٲیدٕ واتناونٕچ، لُکن فٲیدٕ واتناونٕچ۔ تہٕ أتھۍ سلسلس منٛز چھُ اَسہِ یہِ میڈیکل کیمپ تہِ قٲیِم انشاءاللہ کرُن انشاءاللہ۔ اَمہِ کھۄتہٕ بجہِ بجہِ نِوزٕ بوٗزِو تُہۍ۔ مےٚ ووٚن نا پٔتمہِ لٹہِ تہِ تۄہہِ، تُہۍ مہٕ ہیٚیِو کٕہٕنۍ ٹینشن، اَمہِ کھۄتہٕ بجہِ بجہِ نِوزٕ وٕچھِو تُہۍ انشاءاللہ۔ مگر خٲر چھِ انشاءاللہ، خٲر چھِ انشاءاللہ۔ باقٕے روٗزِو تُہۍ مطمئن، مےٚ چھُنہٕ تِمن تِتھٮ۪ن ژوٗرن سۭتۍ کٕہٕنۍ تہِ واسطہٕ، یِم میون ناو بدنام چھِ کران۔ ٹھیٖک چھا؟ تُہۍ روٗزِو بالکل خۄش۔ اور مےٚ چھُ تۄہہِ وعدٕ دیُتمُت انشاءاللہ الرحمن، یتھ وٲنٛسہِ منٛز بہٕ وٕنکٮ۪ن دارالعلوم چلاوان چھُس، ییٚمہِ وٲنٛسُک ناو کرٕ بہٕ روشن۔ ییٚلہِ کہِ زن مےٚ واریاہ رُکاوٹ چھِ یِوان، واریاہ رُکاوٹ۔ تہِ ووٚن مےٚ اوترٕ کینٛژن دوستن ییٚتہِ۔ ییٚمہِ دۄہ بہٕ کیلنڈر ہٮ۪تھ گوس لُکن، مےٚ دوٚپ، واسیُک ناو تہِ گژھِ روشن، ادارُک ناو تہِ گژھِ روشن۔ تَمہِ واسیُک کیلنڈر درٛاو، یَتھ وٲنٛسِس پٮ۪ٹھ نہٕ یہِ اُمید ٲس۔ مگر اَتھ دوران تہِ آیہِ مےٚ کۭژاہ رُکاوٹ، کۭژاہ رُکاوٹ، بہٕ کیٛاہ وَنہٕ تۄہہِ ییٚتٮ۪ن، کۭژاہ رُکاوٹ آیَم۔ بیٚیہِ واسکٮ۪ن ہٕنٛدۍ ذٔریعہٕ، ییٚتہِ کٮ۪ن روزن والٮ۪ن ہٕنٛدۍ ذٔریعہٕ۔ بہٕ چھُس بے شک 10 گام، 20 گام دوٗر، مگر یوٗتاہ رُت بہٕ چھُس ییٚمہِ گامہٕ خٲطرٕ یژھان، شاید خبر نزدیٖک یِم آسن، تِم چھا یژھان کِنہٕ نہ، یہِ ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ کینٛہہ۔ توے میانیو عزیٖزو، مےٚ چھُ محب تِم، تِم کرن میٲنِس ناوس پٮ۪ٹھ خبر کیٛاہ تہِ، مےٚ چھِ پتہ، مگر تُہۍ روٗزِو بالکل ٹینشن ورٲے۔ مےٚ چھُنہٕ تِمن تِتھٮ۪ن ژوٗرن، تِتھٮ۪ن فراڈ نفرن سۭتۍ کٕہٕنۍ تہِ واسطہٕ، یِم ییٚتہِ دپان، اسہِ چھُ ییٖتیٛاہ بچہِ تہٕ ہُتیٛاہ بچہِ پران، تتہِ چھُ آسی نہٕ۔ مےٚ چھُنہٕ تِمن سۭتۍ کٕہٕنۍ تہِ واسطہٕ۔ أسۍ یۄس کتھ ونو، یہِ آسہِ انشاءاللہ کُنہِ حدس تام صحیح، یہِ آسہِ نہٕ غلط کینٛہہ۔ ٹھیٖک چھا؟ باقٕے کٕہٕنۍ تہِ پرواے چھُنہٕ، کٕہٕنۍ تہِ پریشٲنی چھَنہٕ کٕہٕنۍ تہِ ہٮ۪نٕچ ضروٗرت۔ تہٕ تِمن دیٖزیو پننہِ طور تُہۍ جواب، تِتھٮ۪ن نفرن دِیِو جواب۔ دوٚپُس، سون مولوی، یِم وَنہٕ کینٛہہ، دوٚپُکھ، سون گام مہٕ کٔرِو بدنام کینٛہہ، اَسہِ مہٕ کٔرِو بدنام کینٛہہ، اَسہِ چھُنہٕ کانٛہہ واسطے تۄہہِ سۭتۍ۔ ٹھیٖک چھا حظ؟ بس اللہ تعالیٰ کٔرِن تِمن تہِ ہدایت، اللہ تعالیٰ کٔرِن اَسہِ تہِ پنٕنۍ دستگیٖری۔ وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا محمد وعلی آلہ وصحبہ۔